ناو محمد بہ چھس روزان ڈلس مز سون کار ہسا چھ یت سبزی کار بوزتھ سا اس ہسا چھ دوہس کڑان یہ سبزی وبزی شامن چھ اس تھوان یہ ناون مز پتہ ہسا چھ اس بانگ وز والان بانگ پتہ نماز پڑھتھ ہسا چھ اس والان یہ پتہ مڑی اس چھ ناون مز آسان زمیندارن پتہ سودا پتہ ہسا چھ باپر تور یوان تم ہسا چھ یہ تلان وبزی بنان ہاک گوگجہ مجھ گازر بنان پہ بن ژٹان تو صبح ٹائم منڈی پہ نوان ندر پانے آج پیوان اس بنا کی ات پیوان اس محنت کریں تم سات پیوان ییز محنت تم سات یہ ڈل صاف تم سات یہ ڈل صاف اکی یہ بلا یہ نر ور اس یپر کنیتھ